اگر کانٛہہ شخص بیٚیِس شخصس کانٛہہ کپر ٹُکرا دی، ہتو یارا، ژےٚ نیوٗتھ میانہِ دُکان پٮ۪ٹھ یہِ کپر ٹُکرٕ، پسند آوُے تہٕ رٔٹۍ زِ پانس، پسند آوُے نہٕ صُبحس أنۍ زِ واپس، مگر 1 درہم چھے پٮ۪ٹھ دِنہِ علاوٕ۔ سمجھ آو نہٕ کینٛہہ؟ بہٕ کرٕ عرض، بالفاظ دیگر، بہٕ گوس دُکاندارس نِش سودا نِنہِ۔ ہتہٕ حظ یارا میٖر صٲبا، ڈار صٲبا، یہِ حظ چھُے رۄپیہِ 100۔ میٖر صٲب چھُ وَنان، مےٚ حظ چھُ نیُن وۄزُم۔ دُکاندار چھُ کھاتس لیکھان 102 رۄپیہِ۔ وۄزمِس منٛز چھُ نقدٕ کھۄتہٕ 2 رۄپیہِ علاوٕ لیکھان۔ یا ایھا الذین آمنوا لا تأکلوا اموالکم بینکم بالباطل الا ان تکون تجارۃ عن تراض منکم۔ 1 رۄپے رٹے نقدٕ کھۄتہٕ علاوٕ۔ ابن عباس کرن بیان، أکۍ شخصن دیُت بیٚیِس شخصس کپر ٹُکرا۔ نہِ حظ یہِ کپر ٹُکرٕ۔ پرواے نہ حظ چھُنہٕ کینٛہہ، اگر رنٛگ آو نہٕ پسنٛد، کلر آو نہٕ پسنٛد، صُبحس أنۍ زِ واپس، ایکسچینج کرون، مگر اتھ حظ ژھیٚنی ہنا 1 درہم۔ ابن عباس کرن بیان، یِہے حالت زمینس پٮ۪ٹھ وٕچھِتھ کوٚر اللہ تعالیٰ ہن نٲزِل یہِ آیت مبارکہ سورہ نساء۔ یا ایھا الذین آمنوا، بسم اللہ کٔرِتھ دُکان تھاون والہِ، الحمدللہ پٔرِتھ دُکان بنٛد کرن والہِ، بسم اللہ کٔرِتھ غلطانہٕ کھولن والہِ، وۄزمِس تہٕ نقدس منٛز 10 رۄپیہِ، 100 رۄپیہِ فرق تھاون والہِ، لا تأکلوا اموالکم بینکم بالباطل، یہِ کوٚرُتھ باطل طریٖقہٕ اختیار۔ أمِس مُسلمان بٲے سُنٛد مال چھُ احترام وول۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ 10ہِم یا 9ہِم ذی الحج، یا یِتھ پٲٹھۍ سورُے ذی الحج، یا یِتھ پٲٹھۍ مکہ معظمہ۔ نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. بين يدي الساعة، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في كلامه المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم أعز الإسلام والمسلمين وذلل الظلم والظالمين. اللهم إنا مريضا فاشفنا. اللهم يا حليم يا كريم اشفنا. اللهم يا شافي الأمراض. اللهم يا حلال المشكلات. اللهم يا قاضي الحاجات. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمین یا رب العالمین۔ تمام قسمٕکۍ تعریفات، حمد و تعریف، حمد و ثنا، شکر و سپاس، از ابد تا ازل حق لایق تہٕ زیبا حضرت رب العالمینس، لا شریک و لا زوال، لا مثال و لا یموت ربس۔ درود و سلام ٲسِن ان گنت تہٕ بے شمار حضرت رسول اکرمن صلی اللہ تعالیٰ علیہ وسلم ہن، یِمو عرشہِ وٲلِس آغہٕ سٕنٛدِ وحیہِ مطابق یہِ دینِ مبین، یتھ ربن نعمت عظمیٰ تہِ ووٚن، یہِ دینِ اسلام صحابن ہٕنٛدِ ذٔریعہٕ قیامت کِس صبحس تام مشرق و مغرب، شمال و جنوب یوٚت ووت، یہِ واتہِ تہِ انشاءاللہ۔ یہِ چھُ سُہ مِشن، یُس مِشن نہٕ دۄن ژۄن چیٖزن ہُنٛد ناو چھُ کینٛہہ۔ اتھ منٛز چھِ انسان دوستی تہِ، آخرت پسندی تہِ، حقوق اللہ تہٕ حقوق العباد تہِ، اتھ منٛز چھُ فکرِ آخرت تہِ، اتھ منٛز چھِ دین دُنیہٕکۍ معاملات تہِ۔ یعنی کوئی ذرہ ایسا نہیں ہے یتن نہٕ اسہِ رہبری کٔر أمۍ ان الدین عند اللہ الاسلامن۔ یہِ عظمت وول اسلام دۄن ژۄن چیٖزن منٛز بنٛد کرُن، یہِ چھےٚ سانہِ ذہنٕچ واضح کمزوری۔ یہِ چھُنہٕ دۄن ژۄن چیٖزن ہُنٛد ناو۔ اتھ منٛز چھِ مسجد ہٕنٛدۍ أنٛدرِم معاملات تہِ، مسجد ہٕنٛدۍ نیٚبرِم معاملات تہِ۔ یہاں تک کہ ییٖتیٛاہ زٲوِلۍ مسلہٕ، یِم نہٕ مےٚ ہیوٗ نوتوان علمہٕ کِنۍ بیانٕے ہیٚکہِ کٔرِتھ۔ کر گوٚو غسل واجب أکِس ان میریڈ مردس یا مستوراتہِ؟ کر گژھِ، کر گژھِ نہٕ؟ نکاح پتہٕ کمو حالاتو سۭتۍ چھُ نکاح واجب گژھان، کمو حالاتو سۭتۍ چھُنہٕ گژھان؟ یہِ صرف اسلام۔ ییٚلہِ یِم سٲری چیٖز اتھ اندر چھِ، اوے ووٚن رب العالمینن، یہِ سورُے بیان کرنہٕ پتہٕ فرمو ربِ کائناتن، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" یہِ چھُ مکمل ضابطۂ حیات۔ کُنہِ جایہِ چھَنہٕ اَسہِ ضروٗرت اَمہِ اسلام ورٲے۔ أسۍ کیٛاہ گژھو مجبوٗر گٔژھِتھ بیٚیہِ کٲنٛسہِ نِش؟ ییٚتہِ اَسہِ یُتھ مرحلہٕ درپیش یِیہِ، تَتٮ۪ن ووٚن قرآنن، "فاسألوا اہل الذکر ان کنتم لا تعلمون۔" وہاں میری کم علمی ہوگی۔ ییٚلہِ بہٕ کُنہِ جایہِ بنٛد گژھٕ، سۄ آسہِ میٲنۍ علمٕچ نوتوٲنی، سۄ آسہِ میانہِ علمٕچ سطح کمزور، مگر اسلامٕچ کمزوری آسہِ نہٕ سۄ کینٛہہ۔ یِہوٚے عظمت وول اسلام کوٚر مکمل پروردگارن۔ تورات، انجیل و زبور کے بارے میں ایسا تصور ہی نہیں ہے۔ یہِ چھُ وٲحد، ان الدین عند اللہ الاسلام، ییٚمِچ تشریح اگرچہ حجۃ الوداع امہِ ناو سۭتۍ چھُ یہِ مشہوٗر، مگر یہِ چھُنہٕ اَکُے خطبہٕ کینٛہہ۔ علماء چھِ اَمیُک تعداد 12 تام کران بیان۔ یہ 12 خطابات ہے، لیکن حجۃ الوداع کے نام سے مشہور ہوا۔ سارے اسلامُک روح چھُ اَتھ تاریخی خطبس اندر بیان کٔرِتھ۔ بیان کران حضرت ابن عمر رضی اللہ تعالی عنہما، فرمان، قال النبی صلی اللہ علیہ وسلم، اتدرون ای یوم ھذا؟ میانیو صحابو، یہِ مےٚ پٔتمہِ خطبس اندر عرض کوٚر، یِم چھِ زٕ حدیث مبارک امام بخارین أنۍمٕتۍ۔ اتدرون ای یوم ھذا؟ تۄہہِ چھُوا پتہ یہِ کُس دۄہ چھُ؟ اللہ ورسولہ اعلم۔ فرمووُکھ امہِ پتہٕ، اتدرون ای شہر ھذا؟ قالوا، قال، قالوا، صحابو کوٚر بیک زبان اقرار۔ فرمووُکھ، اللہ ورسولہ اعلم، زانن حضرت رب العالمین کلی طور، کلی طور زانن رب کائنات، عالم الغیب پروردگار زانن، ذرٕ ذراتن پٮ۪ٹھ علمہٕ سۭتۍ، پننہِ قدرت سۭتۍ احاطہٕ تھاون وول پروردگار، اللہ ورسولہ اعلم۔ گۄڈٕ زانن رب کائنات، امہِ پتہٕ زانن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ساری چیٖز بیان کرنہٕ پتہٕ فرمووُکھ، فإن اللہ حرم علیکم دماءکم واموالکم وأعراضکم کحرمۃ یومکم ھذا فی شہرکم ھذا فی بلدکم ھذا۔ مسلمانو، یِتھ پٲٹھۍ یہِ دۄہ چھُ احترام وول، یہِ رٮ۪تھ چھُ احترام وول، یہِ شہر مکہ معظمہ چھُ قابل احترام۔ یِتھے پٲٹھۍ چھُ وۄنۍ اعلان کران محمد رسول اللہ صلی اللہ علیہ وسلم، بے شک تُہُنٛد خوٗن بیٚیہِ تُہُنٛد مال، فإن اللہ، پس بے شک حرم علیکم، اللہ تعالیٰ ہن کوٚر تۄہہِ پٮ۪ٹھ حرام۔ یعنی احترام۔ اللہ تعالیٰ چھُ تۄہہِ گامزن یژھان کرُن۔ وۄنۍ ہسا چھُ مکہ معظمٕکۍ پٲٹھۍ تۄہہِ پٮ۪ٹھ حرام دماؤکم، اکھ أکۍ سُنٛد خوٗن بہاوُن، یعنی انسٲنیتس احترام، قدر و منزلت۔ انسانن چھُ احترام، انسانن چھُ عظمت مقام۔ و اموالکم، بیٚیہِ تُہُنٛد مال، یہِ تہِ چھُ احترامس قابل، یہِ چھُ تۄہہِ پٮ۪ٹھ حرام۔ کیازِ قرآن مجید کران واضح بیان، یا ایھا الذین آمنوا لا تأکلوا اموالکم بینکم بالباطل الا ان تکون تجارۃ عن تراض منکم۔ شفقت سان چھُ اللہ تعالیٰ آلو دِوان، محبت سان، احترام سان آلو دِوان۔ اے ایمان انن والہِ، مسجد اژن والہِ، سجدٕ کرن والہِ، توحید رسالت مانن والہِ، اسماء و صفات پتہٕ رسالتس ایمان انن والہِ۔ دٔپِتھ گوٚو، اے با ایمانو، مہ کھیٚیِو مال اکھ أکۍ سُنٛد ناجٲیز طریٖقہٕ پٲٹھۍ۔ یا ایھا الذین آمنوا، اے با ایمانو، لا تأکلوا اموالکم، مہ کھیٚیِو اکھ أکۍ سُنٛد مال ناجٲیز طریٖقہٕ پٲٹھۍ، سُہ یعنی سوٗدٕ پٲٹھۍ، غصبہٕ پٲٹھۍ، تہٕ دھوکہٕ دِنہٕ سۭتۍ، الا ان تکون تجارۃ عن تراض منکم، لیکن ہرگاہ پانہٕ وٲنۍ رضامندی سان تجارت کٔرِو، یُس شریعت کیو اصوٗلو مطابق آسہِ، تتھ چھُنہٕ کانٛہہ حرج تہٕ ممانعت۔ کیازِ ان دماءکم و اموالکم، تُہُنٛد پان تہِ چھُ احترام وول، تُہُنٛد مال تہِ چھُ احترام وول۔ ولا تقتلوا انفسکم، بیٚیہِ مہ کٔرِو پنٕنۍ پان مارٕ، بیٚیہِ مہ کٔرِو پان پنٕنۍ مارٕ، یعنی تِژھ کٲم مہ کٔرِو ییٚمہِ سۭتۍ تُہۍ قتلٕکۍ سپدِو سزاوار۔ ولا تقتلوا انفسکم، پنُن پان ٲسۍزیو نہٕ قتل کران، ہلاک کران۔ دٔپِتھ گوٚو، یُس تِژھ کٲم ٲسۍزیو نہٕ کران، یُتھ تۄہہِ سزایہِ موت پیٚیہِ بُگتُن، یُتھ تۄہہِ نوبت واتہِ قتل گژھنس تام۔ مالُک احترام ہیٚچھناوان ربِ کائنات۔ ان اللہ کان بکم رحیما۔ ان اللہ کان بکم رحیما۔ پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ ہمیشہِ تۄہہِ پٮ۪ٹھ رحمت وول۔ ومن یفعل ذلک عدوانا وظلما فسوف نصلیہ نارا۔ ہیٚرِ چھُ وَنان، رۄب فرمان، لا تأکلوا اموالکم بینکم بالباطل۔ بۄنہٕ کَنہِ چھُ پروردگار کریم واضح انجام ہیٚچھناوان، ومن یفعل ذلک عدوانا وظلما فسوف نصلیہ نارا۔ بیٚیہِ یُس اکھا یِم چیٖز کرِ، یُس اکھا یِم کامہِ کرِ، یُس اکھا یِمن چیٖزن ہُنٛد مرتکب سپدِ، یِمو نِش ممانعت آیہِ کرنہٕ، یعنی سرکشی تہٕ ظُلمہٕ کِنۍ، پس جلدی واتناوون أسۍ سُہ جہنمس تام۔ نصلیہ نارا، سُہ واتناوون أسۍ نارس اندر۔ وكان الله على الله وكان ذلك على الله يسيرا۔ سورہ نساء، ربِ کائنات، آیت نمبر 30 چھُ یہِ۔ یہِ چھُ اللہ تعالیٰ ہس نِش سہل تہٕ آسان۔ یِم کامہِ کرنہٕ پتہٕ نارس ترٛاوُن کانٛہہ چھُ ربس نِش سہل، یہِ چھُ ربس نِش آسان۔ یعنی الغرض، اللہ تعالیٰ چھُ پننٮ۪ن مومن بندن ییٚمہِ کتھِ نِش منع کران زِ اکھ أکۍ سُنٛد مال ٲسۍزیو نہٕ بٲطل طریٖقو ہڑپ کران، بٲطل طریٖقو کھٮ۪نٕچ کوٗشش کران، یعنی بٲطل طریٖقو ٲسۍزیو نہٕ اکھ أکۍ سُنٛد مال، اکھ أکۍ سُنٛد حق ضایع کران۔ حجۃ الوداعُک پیغام، حجۃ الوداعُک پیغام، یعنی سۄ کمٲے یۄس تِمو طریٖقو یِیہِ اختیار کٔرِتھ، تِم طریٖقہٕ اختیار کٔرِتھ مال کموُن، یِم غیر شرعی طریٖقہٕ آسان۔ غیر شرعی طریٖقو مال کموُن۔ حجۃ الوداعس اندر کوٚر منع اتھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مثال دِوان مفسرین کرام، گۄڈنیُک غیر شرعی طرز، گۄڈنِچ وتھ بٲطل طریٖقہٕ مال کموُن، سُہ گوٚو سوٗد تہٕ دوٚیِم گوٚو زار۔ بہٕ بیٚہمہٕ نہٕ وننے کٔشیٖرِ منٛز کیٛاہ گوٚو، میں نہیں بتاؤں گا، آپ کو پتہ ہے مجھ سے زیادہ۔ گۄڈنیُک غیر شرعی طریٖقہٕ تہٕ گۄڈنِچ وتھ گٔیہِ سوٗد تہٕ دوٚیِم گوٚو زار، یعنی یِمو مُختٔلِف حُلیو تہٕ بہانو سۭتۍ لوٗکن نِش مال کموُن۔ یِم تمام صوٗرتہٕ، یِم تمام شکلہٕ کرِ قرآنِ مجیدن یہِ دٔپِتھ منع تہٕ حرام، لا تأکلوا اموالکم بینکم بالباطل، یُتھ نہٕ بٲطل طریٖقو آسٮ۪کھ مال کموان یا مال آسٮ۪کھ ہڑپ کران۔ امام ابن جریر رحمہ اللہ کرن بیان، روایت انن ابن جریر رحمۃ اللہ علیہ، امہِ آیہِ کہِ شرحس اندر شرح کرن حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما، فرماوان، امِچ مثال گٔے، اگر کانٛہہ شخص بیٚیِس شخصس کانٛہہ کپر ٹُکرا دی، ہتو یارا، ژےٚ نیوٗتھ میانہِ دُکان پٮ۪ٹھ یہِ کپر ٹُکرٕ، پسند آوُے تہٕ رٔٹۍ زِ پانس، پسند آوُے نہٕ صُبحس أنۍ زِ واپس، مگر 1 درہم چھے پٮ۪ٹھ دِنہِ علاوٕ۔ سمجھ آو نہٕ کینٛہہ، بہٕ کرٕ عرض۔ بالفاظ دیگر، بہٕ گوٚوُس دُکاندارس نِش سودا نِنہِ۔ ہتہٕ حظ یارا میٖر صٲبا، ڈار صٲبا، یہِ حظ چھُے رۄپیہِ 100۔ میٖر صٲب چھُ وَنان، مےٚ حظ چھُ نیُن وۄزُم۔ دُکاندار چھُ کھاتس لیکھان 102 رۄپیہِ۔ وۄزمِس منٛز چھُ نقدٕ کھۄتہٕ 2 رۄپیہِ علاوٕ لیکھان۔ یا ایھا الذین آمنوا لا تأکلوا اموالکم بینکم بالباطل الا ان تکون تجارۃ عن تراض منکم۔ 1 رۄپے رٹے نقدٕ کھۄتہٕ علاوٕ۔ ابن عباس کرن بیان، أکۍ شخصن دیُت بیٚیِس شخصس کپر ٹُکرا، نہِ حظ یہِ کپر ٹُکرٕ۔ پرواے نہ حظ چھُنہٕ کینٛہہ، اگر رنٛگ آو نہٕ پسنٛد، کلر آو نہٕ پسنٛد، صُبحس أنۍ زِ واپس، ایکسچینج کرون، مگر اتھ حظ ژھیٚنی ہنا 1 درہم۔ ابن عباس کرن بیان، یِہے حالت زمینس پٮ۪ٹھ وٕچھِتھ کوٚر اللہ تعالیٰ ہن نٲزِل یہِ آیت مبارکہ سورہ نساء۔ یا ایھا الذین آمنوا، بسم اللہ کٔرِتھ دُکان تھاون والہِ، الحمدللہ پٔرِتھ دُکان بنٛد کرن والہِ، بسم اللہ کٔرِتھ غلطانہٕ کھولن والہِ، وۄزمِس تہٕ نقدس منٛز 10 رۄپیہِ، 100 رۄپیہِ فرق تھاون والہِ، لا تأکلوا اموالکم بینکم بالباطل، یہِ کوٚرُتھ باطل طریٖقہٕ اختیار۔ أمِس مُسلمان بٲے سُنٛد مال چھُ احترام وول۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ دٔہِم یا نٔیِم ذی الحج، یا یِتھ پٲٹھۍ سورُے ذی الحج، یا یِتھ پٲٹھۍ مکہ معظمہ۔ ابن عباس کرن بیان، رحمت اللہ علیہ، رضی اللہ تعالیٰ عنہ، اِتھسٕے شخصس متعلق کوٚر یہِ آیت مبارکہ نازل حضرت رب العالمینن۔ ییٚلہِ یہِ آیت مبارکہ نازل گٔیہِ، صحابو ییٚلہِ یہِ آیت مبارکہ بوٗز نا، صحابہ ٲسۍ یار برادری اندر یا بسبب نوتوٲنی، اکھ صحابی اوس بیٚیِس گرس منٛز کینٛژھا دال روٹی یا کینٛژھا ژۄچہِ کھنٛڈا کھٮ۪وان۔ صحابو ترٛوو یہِ کھیوٚنُے، صحابو ترٛوو یہِ کھیوٚنُے۔ دوٚپُکھ، نہ حظ، عرشہِ وولے وَنان ہنٛگہٕ تہٕ منٛگہٕ ٲسۍزیو نہٕ تأکلوا، أکل یأکل تأکلوا أموالکم۔ اَمیُک تعلق ہسا چھُ میادس سۭتۍ۔ ییٚتٮ۪ن یہِ اللہ تعالیٰ ممٲنیت چھُ کران، یا ایھا الذین آمنوا لا تأکلوا اموالکم بینکم بالباطل۔ صحابن گوٚو پانہٕ ؤنۍ تشویش، خاصتاً تتھ طبقس۔ علماء سیر لیکھان، دپان خاص کٔرِتھ تِمن صحابہٕ صٲبن، یِمن منٛز گۄڈٕنِکِس نمبرس اوس عامہ صحابہٕ صٲب اکھ، ییٚمِس چشمن ہٕنٛدِ حوالہٕ آزمٲیش ٲس رۄبن کٔرمٕژ۔ دوٚیمِس نمبرس سُہ صحابہٕ صٲب، ییٚمِس فزیکلی نوتوٲنی ٲس، یعنی نرِ زنٛگہِ منٛز ٲس کمزوری۔ ترٛیٚیمِس درجس پٮ۪ٹھ اگر کانٛہہ صحابہٕ صٲب اوس بیمار، ژوٗرمِس درجس گٔے پتہٕ علمِ دیٖن پرن وٲلۍ۔ صحابن ہٕنٛدِس دورس منٛز اوس ساروی کھۄتہٕ بہتریٖن تہٕ ساروی کھۄتہٕ تیز، ساروی کھۄتہٕ واریاہ زیادٕ میموری تھاون وول صحابہٕ صٲب اصحابِ صفہن اندر شُمار۔ کٲشُر بیوقوف چھُس ونان، یِم ٲسۍ مٔتۍ۔ میرا عقیدہ یہ ہے، یِتھ پٲٹھۍ جہاد خٲطرٕ ٲسۍ نا صحابہٕ چُننہٕ یِوان، یِتھے پٲٹھۍ ٲسۍ مخصوٗص اصحابِ صفہ، یِم علمِ دیٖن پرنہٕ خٲطرٕ ٲسۍ آمٕتۍ مقرر کرنہٕ 24 ہاورس، 24 گھنٹن۔ یِم ٲسۍ ساروی کھۄتہٕ ذہیٖن۔ یِمن منٛز ٲس أکسٕے صحابہٕ صٲبس شکایت، مےٚ نہ حظ یاد روزان، مشہوٗر چھُنہ یہِ واقعہ، مےٚ چھُنہٕ یہِ وَنُن، مےٚ نہ حظ یاد روزان۔ تٔمِس فرموو نا محمد رسول اللہ صلی اللہ علیہ وسلمو، فرموس، ترٛاو ژادر، ترٛاو کپر ژادر پتھر۔ راوی فرماوان، دۄچھِ دۄچھِ لوگُکھ اتھ أہنٛزِ ژادرِ منٛز برُن۔ فرموس، میانہِ یارا، what یہِ نہٕ، what سا، what سا میانہِ یارا، یہِ نہٕ ژادر اکہِ اَنٛدٕ تگی نہٕ وٹٕنۍ، رٲیِتھ گٔژھی پتھر۔ راوی فرمان، مےٚ تُج یہِ ژادر پٔٹ تہٕ ؤجِم پانس۔ ییٚلہِ مےٚ پانس ؤج، امہِ پتہٕ گوٚو نہٕ مےٚ زانٛہہ تہِ مشرف۔ از تام چھِ تاریخ کران یاد، یہِ صحابہٕ صٲب اوس ساروی کھۄتہٕ زیادٕ حدیثن روایت کران۔ ہاں، دُنیاہس منٛز چھُ از مولوی صٲبا واز پران، تمٲکۍ داما چٮ۪تھ دٮ۪ماغ خراب، دپان یِم ٲسۍ مٔتۍ، أمِس تموک چٮ۪تھ دٮ۪ماغ گوٚمُت خراب۔ تمٲکۍ دام چون، حرام کٲم کران، گوس دٮ۪ماغ خراب۔ لوٚگ وننہِ خۄطبہٕ ہیٚرِ پٮ۪ٹھ، یِم ٲسۍ مٔتۍ، یِمو ژھٕنۍ داریو کِنۍ وۄٹہٕ۔ نعوذ باللہ، العیاذ باللہ۔ وٕچھ صحابن ہُنٛد تقویٰ۔ صحابہٕ صٲبن ییٚلہِ یہِ آیت مبارکہ بوٗز، یِمو ترٛوو اکھ أکۍ سٕنٛدِ گرِ کھٮ۪ن چٮ۪ن۔ دوٚپُکھ، أزکہِ پٮ۪ٹھ کھٮ۪مو نہٕ اکھ أکۍ سٕنٛدِ گرِ، کیازِ قرآن مجید ونان، لا تأکلوا اموالکم بینکم بالباطل۔ یوٗت کوٚر صحابو احتیاط۔ کٲنٛسہِ صحابہٕ صٲبس ٲسۍ ونان، وَلہٕ حظ، آز کھےٚ حظ ییٚتی۔ تقویٰ کِس بُنیادس پٮ۪ٹھ اوس نہٕ ییٚمہِ پتہٕ مانٲنی۔ عامہ صحابیس اوس یتھ گرس منٛز خۄش گژھِ ہس، تتہِ تہِ اوس کھٮ۪وان۔ مگر أمۍ عامہ صحابین تہِ کوٚر احتیاط۔ یہِ سلسلہٕ روٗد واریاہس کالس۔ مگر عرشہِ وٲلِس اوس صحابن سۭتۍ محبت۔ دٔپِتھ گوٚو، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ دیٖنِ اسلامس تِہنٛزٕے یٲری، تِمنٕے ناو پیوٚو مذہب دار۔ کلمہ توحید ادٕ گوٚو جٲری، اصحاب سٲری سٲنۍ سردار۔ ربس اوس صحابن سۭتۍ محبت۔ عرشہِ وٲلۍ آگن سوٗز جبریل امین علیہ الصلوۃ والسلام۔ سورہ نور ہٮ۪تھ۔ ربن سوز، اے جبریل، گژھ رسول اکرمن صلی اللہ علیہ وسلمن، ابو عبداللہ بن ام مکتوم چھُ وۄنۍ فاقہٕ کشی ہٕنٛدۍ دۄہ تہٕ ایام گُزاران۔ یہِ چھُ یوٗت تقویٰ شعار۔ ییٚلہِ أمۍ بوز، یا ایھا الذین آمنو، اگر نعوذ باللہ یہِ آسہِ ہے نہٕ ربن استعمال اتٮ۪ن کوٚرمُت، تیٚلہِ سمجھن صحابہٕ یہِ چھُ عام لُکن آلو۔ مگر یا ایھا الذین آمنو کٔرِتھ چھُ تاکیدن ایمان والٮ۪ن باخبر کران حضرت رحمان۔ اے با ایمانو، ربِ کائناتن سوز جبریل علیہ السلام، یتھ چھِ مےٚ حفاظ کرام، لیس علی الاعمی حرج ولا علی الاعرج حرج ولا علی المریض حرج ولا علی انفسکم ان تأکلوا من بیوتکم۔ اعمیٰ چھنہٕ کانٛہہ ممانعت، اعمیٰ چھنہٕ کانٛہہ ممانعت، چھُنہٕ اعمیٰ کانٛہہ حرج، بیٚیہِ نہٕ لٔنٛگِس کانٛہہ حرج اکھ۔ یُس زنٛگہِ کِنۍ آسہِ نوتوار، کٲشُر الفاظ چھُ، کٲشُر لفظ چھُ، چھُنہٕ حرج اعمیٰ، بیٚیہِ تٔمِس زنٛگہِ نوتوٲنی آسن وٲلِس، بیٚیہِ نہٕ بٮ۪مارس کانٛہہ حرج۔ تِم کیٛاہ کھٮ۪ن غذا؟ نہ چھُ مطلقاً عام صحابن کانٛہہ حرج۔ تِم کیٛاہ کھٮ۪ن؟ ان تأکلوا من بیوتکم، پننٮ۪نٕے گرن اندر غذا۔ امہِ پتہٕ کِتھ پٲٹھۍ چھُ ربِ کائنات یِمن صحابن سۭتۍ شفقت برتاوان؟ بوٗزتو، او بیوت آبائکم، او بیوت امہاتکم، او بیوت اخوانکم، او بیوت اخواتکم، او بیوت اعمامکم، او بیوت عماتکم، او بیوت اخوالکم، او بیوت خالاتکم، او ما ملکتم مفاتحہ او صدیقکم۔ کینٛہہ حرج چھُنہٕ مُسلمانو۔ تُہۍ پننٮ۪ن گرن منٛز کھیٚیتو، مالٮ۪ن ہٕنٛدٮ۪ن گرن منٛز کھیٚیتو، پننٮ۪ن ماجن ہٕنٛدٮ۪ن گرن منٛز کھیٚیتو، پننٮ۪ن باین ہٕنٛدٮ۪ن گرن منٛز کھیٚیتو، پننٮ۪ن پِترن ہٕنٛدٮ۪ن گرن منٛز کھیٚیتو، پننٮ۪ن پۄپھن تہٕ پۄپھوٮ۪ن ہٕنٛدٮ۪ن گرن منٛز کھیٚیتو، پننٮ۪ن مامن ہٕنٛدٮ۪ن گرن منٛز کھیٚیتو، پننٮ۪ن ماسن ہٕنٛدٮ۪ن گرن منٛز کھیٚیتو۔ کوئی حرج نہیں۔ یا کھیٚیتو تِمن گرن منٛز، یِمن گرن ہٕنٛز کُنٛز چھےٚ تۄہہِ اَتھِ آسان۔ ییٚلہِ صحابہٕ ٲسۍ نا جہادس نیران، یا کُنہِ تجارتس نیران، یا کُنہِ شرعی سفرس نیران، یِم ٲسۍ پننہِ گرٕچ کُنٛزِ ہٮ۪ن أمۍ سٕے صحابہٕ صٲبس اَتھِ تھاوان، یُس صحابہٕ صٲب یا تہٕ أچھو کِنۍ اوس نوتوان، نتہٕ فزیکلی اوس جسمٲنی کُنہِ قٕسمٕچ کمزوری، یا تہٕ اوس بیمار۔ ربن فرمووُکھ، یا تِمن گرن منٛز کھیٚیتو، یِمن گرن ہٕنٛز کُنٛز تۄہہِ اَتھِ چھو، میانیو بندو۔ لیس علیکم جناح ان تأکلوا جمیعا او اشتاتا۔ کوتاہ چھِ صحابہٕ کران احتیاط۔ کانٛہہ حرج چھُنہٕ تۄہہِ، ہرگاہ طعام کھٮ۪وان ٲسِو، یِکوَٹہٕ یا الگ الگ۔ گوٚو، الگ پلیٹس منٛز کھیوٚن تہِ چھُ قرآن سۭتۍ ثٲبت، ژورن نفرن یِکوَٹہٕ کھیوٚن تہِ چھُ قرآن سۭتۍ ثٲبت۔ یہ کوئی بدعت نہیں ہے۔ کتھ زمانس منٛز چھُو زندگی گُزاران؟ قرآنِ مجیدن تہٕ اسلامن تھوو یہِ کوتاہ زٲیِل تہٕ لۄکُٹ مسلہٕ، یُس نہٕ سٲنِس وہمہٕ گُمانس اندر۔ ہے، اسہِ ؤنۍتو، پوٗرٕ دُنیاہس منٛز چھِ الگ الگ کھٮ۪وان، کٔشیٖرِ منٛز چھِ یِکوَٹہٕ کھٮ۪وان۔ بدعت بدعت کرن والیو، اسہِ ؤنۍتو، یہِ ژۄن، یہِ ترٛٲمۍ یِکوَٹہٕ کھیٚنۍ، یہِ کتٮ۪ن چھُ ثٲبت؟ سورہ نور دپان، "لیس علیکم جناح ان تأکلوا جمیعا او اشتاتا۔" کانٛہہ حرج چھُنہٕ، تُہۍ الگ الگ کھیٚیتو یا یِکوَٹہٕ کھیٚیتو۔ تہٕ غرض، "ان دماءکم و اموالکم"، تُہُنٛد مال تہٕ تُہُنٛد خوٗن چھُ احترام وول، تِتھے پٲٹھۍ یِتھ پٲٹھۍ یہِ شہر تہٕ یہِ دۄہ تہٕ یہِ بلد چھُ قابلِ احترام۔ بہٕ اوسُس عرض کران، میون مال چھُ تۄہہِ نِش احترام، تُہُنٛد مال چھُ مےٚ نِش احترام۔ سون اکھ أکۍ سُنٛد مال چھُ قابلِ احترام۔ کیازِ قرآن ونان، "ولا تأکلوا اموالکم بینکم بالباطل وتدلوا بها الی الحکام۔" بیٚیہِ مہ کھیٚیِو اکھ أکۍ سُنٛد مال۔ ہُہ اوس سورہ نساء، یُس مےٚ عرض کوٚر، یہِ اوس سورہ نساء، یہِ چھُ سورہ بقرہ۔ "ولا تأکلوا اموالکم بینکم بالباطل"، بیٚیہِ مہ کھیٚیِو مال اکھ أکۍ سُنٛد ناحق تہٕ حرام طریٖقو، ژوٗر کٔرِتھ، خیانت کٔرِتھ، غصب کٔرِتھ، یا زار گِنٛدنہٕ سۭتۍ، یا عقوٗدِ فاسدہ کرنہٕ سۭتۍ۔ یعنی تِم معاملہٕ کرنہٕ سۭتۍ یِم شریعتس اندر ناجٲیز چھِ۔ "وتدلوا بها الی الحکام"۔ بیٚیہِ مہ ٲسِو اَپُزۍ مُقدِمہٕ حٲکمن نِش نِوان۔ بیٚیہِ مہ ٲسِو اَپُزۍ کیس حٲکمن نِش نِوان۔ یہ سورہ بقرہ ہے، آیت نمبر 80 کِنہٕ 180۔ بہرحال، حفاظِ کرام کرن پانے، قیوم صٲب، منتظر صٲب۔ "وتدلوا بها الی الحکام"۔ بیٚیہِ ٲسۍزیو نہٕ اَپُز کیس، بیٚیہِ ٲسۍزیو نہٕ اَپُز مُقدِمہٕ وقتہٕ کٮ۪ن حٲکمن برونٛٹھ کنہِ پیش کٔرِتھ۔ "لتأکلوا فریقا من اموال الناس بالاثم وانتم تعلمون"۔ یُتھ حٲکمن نِش مُقدِمہٕ زیٖنِتھ لُکن ہُنٛد مال ٲسِو کھٮ۪وان بظُلم، یُتھ نہٕ رُشوت کِس بُنیادس پٮ۪ٹھ ٲسِو حٲکمن نِش مُقدِمہٕ نِتھ، مُقدِمہٕ زیننہٕ پتہٕ باقین ہُنٛد مال ہڑپ کران۔ یہ حجۃ الوداع کا پیغام ہے۔ یہِ چھُ حجۃ الوداعس منٛز پیغام بوزنٲومٕتۍ اُمتس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ "وانتم تعلمون"، زٲنِتھ کٔرِتھ تۄہہِ آسہِ خبر پننہِ اَپزِ دعویٰ کرنٕچ، تۄہہِ آسہِ پتہ میں جھوٹا ہوں، تۄہہِ آسہِ پتہ میں اپزیور ہوں، تۄہہِ آسہِ پتہ میں صحیح نہیں ہوں، تۄہہِ آسہِ پتہ میون مُقدِم چھُنہٕ صحیح، تۄہہِ آسہِ پتہ میون کیس چھُنہٕ صحیح، تۄہہِ آسہِ پتہ بہٕ چھُس نہٕ حقس پٮ۪ٹھ، مگر امہِ پتہٕ تہِ آسہِ "وتدلوا بها الی الحکام"۔ تحصیلدار صٲب، مےٚ چھے اکڑ، کینٛہہ کر، ییٚمِس غریٖبس بِچارس چھُ مکان دٔرِتھ دیُن۔ جج صٲب، کینٛہہ کر مہربٲنی، مےٚ مۄکلہِ ریپوٹیشنٕے محلس منٛز نسٕے ژھیٚنہِ، اگر نہٕ یتھ اَپزِ کِس کیسس ژےٚ فتوا دِتُتھ تہِ، فٲصلہٕ دِتُتھ تہِ۔ یعنی باقین ہُنٛد مال ہڑپ کرُن یا دوٚیمٮ۪ن چیٖزن ونو بالفاظ دیگر ناجٲیز طریٖقو قبضہٕ کرُن، دٔپِتھ گوٚو رُشوت چھُ اتھ منٛز سرِ فہرستس۔ رُشوت کہِ ذٔریعہٕ رُشوت ڈال بناوُن، کھٔنٛز ڈال بناوُن۔ رُشوت دِنہٕ سۭتۍ چھِ لوٗکن ہٕنٛدۍ حقوٗق پامال گژھان۔ وقتہٕ کٮ۪ن حٲکمن رُشوت دِنہٕ سۭتۍ چھُ حقوٗق العباد ضایع سپدان۔ امہِ سۭتۍ چھُ حقوٗق العباد گژھان ضایع۔ حقوٗق العباد پامال سپدنُک بوٚڑ ذٔریعہٕ چھُ رُشوت آسان۔ ییٚمِس امِچ چاٹھ ژایہِ، تتھ منٛز ہیٚکہِ نہٕ حقوٗقن ہٕنٛز ضمانتھٕے دِتھ۔ ییٚمِس رُشوتُک ذہن بنیاو، وہ چاہے کوئی پولیس آفیسر ہو یا کسی دوسرے ڈپارٹمنٹ کا کوئی ذمہ دار آفیسر ہو، ییٚمِس رُشوتٕچ چاٹھ ژایہِ، قطعی طور ہٮ۪کن نہٕ تٔمِس نِش حقوٗق روٗزِتھ۔ واجبی حقوٗق کیٛاہ ہٮ۪کن؟ سُہ ہیٚکہِ نہٕ حقوٗقن ہٕنٛز حق ادٲیی کٔرِتھ۔ کیٛازِ؟ فَإِنَّ دِمَاءَكُمْ وَأَمْوَالَكُمْ عَلَيْكُمْ حَرَامٌ كَحُرْمَةِ يَوْمِكُمْ هَذَا۔ اے سلمان، صحابہٕ کرناوُکھ حض ژھۄپہٕ۔ خطبہٕ حض چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ قصویٰ ناو چوٗنٛٹہِ پٮ۪ٹھ حجۃ الوداعس اندر۔ فرماو، بے شک کوٚر اللہ تعالیٰ ہن تُہُنٛد خوٗن تہِ حرام، تُہُنٛد مال تہِ حرام۔ حرام دٔپِتھ گوٚو، بیٚکہِ سُنٛد مال ہڑپ کرُن چھُ تِتھے پٲٹھۍ حرام، یِتھ پٲٹھۍ کعبٕچ غلاف چھِ احترام واجِنۍ، یِتھ پٲٹھۍ خانہ کعبہ چھُ احترام وول، یِتھ پٲٹھۍ مکہ معظمہ چھُ قابل احترام۔ بس، یِتھے پٲٹھۍ چھُ حرام یتھ سماجس منٛز رُشوت عام گژھِ۔ بہٕ اوسُس عرض کران، وتدلوا بها إلى الحكام، حکام لفظ آیا ہے، حکام سے مراد رشوت۔ یتھ سماجس منٛز رشوت گژھِ عام، تتھ منٛز چھِ بددیانتی آبٕکۍ پٲٹھۍ آسان پکان۔ تتھ سماجس منٛز چھِنہٕ واجبی حقوٗق تہِ میلان بغٲر رُشوت۔ واجبی حقوٗق، فرضی حقوٗق، یوٚتام نہٕ رُشوت پیش گژھِ، توٚتام چھِنہٕ واجبی تہٕ فرضی حقوٗق میلان۔ یہِ کوٚر حرام اسلامن۔ کٔمۍ اسلامن؟ الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ اسلامن کوٚر رُشوت حرام۔ ہیوٚن تہِ، دیُن تہِ۔ اَمِچ ستٲیی تہٕ انسداد۔ دٔپِتھ گوٚو بالفاظ دیگر، کٲنٛسہِ حٲکمس تحفہٕ دیُن صُبحس یِم بکار۔ علماء لیکھان سود ہے یہ۔ صدر صٲبس تحفہٕ نیُن، اورٕ دِیَم صُبحس امہِ کھۄتہٕ اعلیٰ واپس۔ علماء لیکھان سود ہے یہ۔ مولوی صٲبس تحفہٕ دیُن، کُنہِ ساتہٕ یِم بکار، أمِس چھُ اپروچ زیادَے پہن۔ علماء لیکھان سود ہے یہ۔ مسلمانو ہوشیار، واز پرن والیو بیدار۔ صدر صٲبس تحفہٕ نیُن، صُبحس دِیَم بٔڑ مسجد، صُبحس کرم لُکن منٛز تعریف۔ علماء لیکھان سوٗدس منٛز گوٚو یہِ مرتکب، بیٚیہِ لوٚگُس نہٕ پانس پَیی۔ سود ہے یہ، سود۔ ضلالت ہے یہ، گمراہی ہے یہ۔ صحابہ ٲسۍ بڑٕ حشاش و بشاش۔ اسلامن کوٚر رُشوت دیُن تہِ حرام، رُشوت رٹُن تہِ حرام۔ امہِ خٲطرٕ، رُشوت خٲطرٕ، امِچ ستٲیی تہٕ انسداد خٲطرٕ حکامن ہدیہ دیُن، پتہٕ یا حکامن ہُنٛد ہدیہ قبوٗل کرُن، یہِ کوٚر شریعتن حرام۔ تُلۍ تو مےٚ تہِ اَکہِ اَنٛدٕ، بیٚکہِ اَنٛدٕ تُلۍ تو أزِکۍ حالات۔ أکِس ترٛکرِ پوترَس منٛز ترٛٲوۍ تو مےٚ، بیٚکِس ترٛکرِ پوترَس منٛز ترٛٲوۍزیو حالات تہٕ میٛٲنۍ معاملات۔ اَوَے ووٚن عبدالغنی رحمت اللہ علیہن، دوٚپُن، اُمت گٔمٕژ چھِ مُضطر، اکثر چھِ نیٚنٛدرِ اندر۔ اُمت گٔمٕژ چھےٚ مُضطر، اکثر چھِ نیٚنٛدرِ اندر۔ وُزناوُنے پیمبر تہجد گزار یی نا۔ یادن تسٕنٛدۍ مےٚ وُل پان، نادس تٔمِس بہٕ قربان۔ یادن تسٕنٛدۍ مےٚ وُل نال، ناوس تٔمِس بہٕ قربان۔ پادن جگر و دل جان، کرہس نثار یی نا۔ عبداللہ بن ام مکتوم اعمیٰ تھا، لیکن دل میں حب نبوی کا سمندر ٹھاٹھیں مار رہا تھا۔ آنکھوں میں روشنی تو نہیں تھی، لیکن دل کی آنکھوں سے مسجد جایا کرتا تھا۔ دل کی آنکھوں سے سبحان ربی الاعلیٰ پڑھنے کے بعد اس آیت مبارکہ کا اچھے سے تفسیر جانتا تھا حضرت عبداللہ ابن ام مکتوم رحمۃ اللہ علیہ۔ ییٚتہِ چھِ نوتوان ونان تس یس نہٕ چشمن گاش آسہِ، یُس چشمن گاش رٔٹِتھ رُشوتُک پونٛسہٕ آسہِ نا گٔنٛزراوان، ہاں، یہِ گوٚو وِٹی، یہِ گوٚو یاوٕ، یہِ گوٚو عقل مند، یہِ گوٚو گاٹُل، خلوٗص وول گوٚو بیوقوٗف، دیٖندار گوٚو، ہا، یہِ گوٚو نا سادٕ، یِم گٔے نا مٔتۍ۔ ہا، أمِس گوٚو وَنُن عبدالرحمانس راتیو۔ اگر عبدالرحمان أمِس وَنو، یہِ یی تیٚلہِ دیٖندار ماننہٕ۔ اوے ووٚنُن، ماہِ بقا یقینُک، شاہِ عرب مدینُک۔ ماہِ بقا یقینُک، شاہِ عرب مدینُک، یس پٮ۪ٹھ چھُ سانہِ دیٖنُک دار و مدار یی نا۔ ان دماءکم و اموالکم حرام کحرمۃ یومکم ھذا۔ عصرِ حاضرس منٛز دیٖتو نظرا۔ عصرِ حاضرس منٛز دِمہو نظر، کیٛاہ چھُ تقاضہٕ یہِ آیتِ مبارکہ اسہِ نِش کران۔ علماء سیر لیکھان امیُک آیتِ مبارکُک شرح۔ سٲنۍ وۄستاد لیکھان دۄنوٕنی آیتِ مبارکن سورہ نساء و سورۃ البقرہ دۄشوٕنی جاین کوٚر بالباطل استعمال ربِ کائناتن۔ ناجٲیز طریٖقہٕ، غیر شرعی طریٖقہٕ۔ علماء دِوان مثال، گۄڈٕنِچ وَتھ گٔیہِ بالباطلُک گۄڈٕنیُک ترجمہٕ لیکھان مفسرین کرام، گۄڈٕنیُک لفظ گوٚو ژوٗر۔ ییٚلہِ نہٕ شرٲبۍ شرابٕے چیٚیہِ ہے، أمِس کتھ ٲس ژوٗر کرٕنۍ؟ ییٚلہِ نہٕ ڈرگ وول ڈرگٕے کرِ ہے، أمِس کتھ ٲس ژوٗر کرٕنۍ؟ ییٚلہِ نہٕ برٛاوُن شُگر وول برٛاوُن شُگرٕے پکنایہِ تہٕ أمِس کیٛاہ ہمسایس صُبحس ژھاوٕج کڑٕنۍ گانہٕ منٛز دارِ کِنۍ؟ أمِس کیٛاہ ہمسایس ووت تعزیت، پٔتۍ کِنۍ ژوٚٹُکھ سٔنٛگۍ بوٚر؟ ہمسایس ہیوٚتُن خۄدا رٔچھِن نار کُنہِ جایہِ، گاسہٕ سیرس یا کانٛڈ سیرس، 10 گرٕ ہمساے درٛاے نار ژھیوراونہِ، پٔتۍ کِنۍ ٲسۍ دٔہۍ دَہوَے گرٕ کٔرِتھ صاف۔ گۄڈٕنِچ باطلٕچ گۄڈٕنِچ وَتھ گٔیہِ ژوٗر۔ دوٚیِم وَتھ گٔیہِ کٲنٛسہِ ہُنٛد مال غصب کٔرِتھ۔ ترٛیٚیِم چیٖز گوٚو خرید و فروختس منٛز دھوکہٕ فریب۔ وَلہٕ حظ تجارت کرو یِکوَٹہٕ۔ اکھ ہا اوس میٲنۍ پٲٹھۍ، ییٚمِس حساب اوس ژوٗرمہِ پٮ۪ٹھَے فیل، بیٛاکھ ہا اوس ہورٕ حسابس منٛز LLB کٔرِتھ۔ ژورِ وٕہٕرۍ ووٚننس، ہتہٕ حظ، یہِ کیٛاہ چھُے نا کھاتہٕ؟ تتہِ آسان نوٚٹ تہٕ ہمامٕے یوت۔ بالباطل، باطل طریٖقہٕ ٲسۍزیو نہٕ اکھ أکۍ سُنٛد مال کھٮ۪وان۔ ڈاکہٕ زٔنی کٔرِتھ، سوٗد کھٮ۪تھ، امانتس منٛز خیانت کٔرِتھ، یعنی زار گِنٛدِتھ، حرام چیٖزو تجارت کرُن تہِ حرام، لین دین کرُن تہِ حرام۔ اتھ متعلق کوٚر حدیث مبارک بیان صحابو۔ فرمو، قال رسول اللہ صلی اللہ علیہ وسلم، من حلف علی یمین فاجرۃ لیقتطع بها مال امرئ مسلم لقی اللہ وهو علیہ غضبان۔ ییٚمۍ شخصن اپُز قسم کٔرِتھ پنُن مال کُن، ہتہٕ حظ خۄدایس پتہٕ آیو اتہِ وُنۍ ساس، آمُت چھُنہٕ آسان کینٛہہ۔ ہُمِس بِچارس چھُنہٕ قسم بوٗزِتھ چارے لگان ساس دِنس۔ ییٚمۍ انسانن قسم ہٲیِتھ پنُن مال کُن، ییٚمۍ انسانن پنُن سودا قسم ہٲیِتھ کُن، راوی کرن بیان، فرمو نبی اکرم صلی اللہ علیہ وسلم، یا قسم کرنہٕ کہِ ذٔریعہٕ کوٚرُن کٲنٛسہِ ہٕنٛدِس مالس پٮ۪ٹھ قبضہٕ، زٔمیٖنس یا دیوارس پٮ۪ٹھ قبضہٕ، سُہ لبہِ نہٕ اللہ تعالیٰ ہس محشر کِس دۄہ مگر غضبان، یعنی غضبناک۔ تٔمِس آسہِ غضبناک رب العالمین۔ اور عصرِ حاضرس منٛز یِم معاملات چھِ، کیٛاہ وجہ چھُ دھوکہٕ دِہی چھِ، دھوکہٕ بٲزی چھِ، کیٛاہ وجہ چھُ فریب چھُ، کیٛاہ وجہ چھُ فتنہٕ فساد چھُ، اَمِکۍ چھِ کینٛہہ وجوہات۔ علماء لیکھان، اَمیُک گۄڈٕنیُک وجہ چھُ فضوٗل خرچی۔ خاندرٕ وٲلِس چھُ ہمسایس ہاوُن، اکھ کھوٚت گُرِس، بیٚکِس چھُ دۄچھِ کھسُن۔ شریعت ونان، لا تبذر، لا تبذر، ان المبذرین کانوا اخوان الشیاطین، وکان الشیطان لربہ کفورا۔ فضوٗل خرچی کرن وٲلۍ شیطان سٕنٛدۍ بٲے، فضوٗل خرچی کرن وٲلۍ شیطان سٕنٛدۍ بٲے۔ علماء لیکھان، فسادُک گۄڈٕنیُک وجہ، قتل و غارت گری ہُنٛد گۄڈٕنیُک وجہ، مالُک فساد، مالُک فتنہٕ، بے راہ روی، چرس عام، ڈرگ عام، قتل عام، بے حیٲیی عام، بے غیرتی عام، بے شرمی عام، وۄتھوٕنۍ پونٛسہٕ، بیٚہوٕنۍ پونٛسہٕ، پکوٕنۍ پونٛسہٕ، ممبرس پونٛسہٕ، مسجدن پونٛسہٕ، محرابن پونٛسہٕ، ممبرن پونٛسہٕ، بزنسس گۄڈٕ پونٛسہٕ، نمازِ پونٛسہٕ، حجس پونٛسہٕ، زکوٰۃ کہِ سۄمبراونس منٛز گۄڈٕ میون حصہٕ، ٹرسٹ کھولُن، پونٛسہٕ مقصد، NGO کھولُن، پونٛسہٕ مقصد، غریٖبس مدد، پونٛسہٕ مقصد، یتیٖمس مدد، پونٛسہٕ مقصد۔ اور بنیادی اس کا وجوہاتوں میں سے ایک وجہ علماء کرام بیان کران، گۄڈنیُک وجہ گٔے فضوٗل خرچی۔ فاعتبروا یا اولی الابصار لعلکم ترحمون۔